السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد. اللهم انفعنا بما علمتنا وعلمنا بما ينفعنا وزدنا علما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا معلم إبراهيم علمنا ويا مفهم سليمان فهمنا. آمين يا رب العالمين. اَسہِ برٛونٛہہ کَنہِ یُس مادہ چھُ، یہِ چھُ المختصر من نخبة الفکر، اور اَتھ سۭتۍ یُس شرح چھِ أسۍ وٕچھان، یہِ چھِ التفہیم ناوٕچ۔ تہٕ أسۍ ٲسۍ پٔتمہِ پھِرِ وٕچھان، یُس اَسہِ ٹاپِک چھِ چلان، یہِ چھِ چلان یعنی شاذ تہٕ محفوظ، تَمہِ پتہٕ وٕچھ اَسہِ منکر تہٕ معروف، اور اَتھ سۭتۍ سۭتۍ آو تذکر کرنہٕ الاعتبار۔ چونکہ یُس یہِ اعتبار چھُ، اَمیُک تعلق چھُ غریب حدیثس سۭتۍ، اور غریب حدیث کتھ چھِ أسۍ ونان؟ غریب حدیث چھِ أسۍ ونان ییٚمہِ کِس سندس اندر، طبقاتو اندر، کُنہِ تہِ طبقس اندر اکھ راوی آسہِ، تتھ چھِ أسۍ ونان غریب حدیث۔ تہٕ چونکہ غریب حدیث اگر أسۍ ونو درجہٕ کہِ اعتبار، یہِ چھُ ساروی کھۄتہٕ لویسٹ درجہٕ۔ احادیثن اندر یِم زن درجات چھِ، ساروی کھۄتہٕ تھوٚد درجہٕ چھِ متواتر، اَمہِ بۄن چھِ مشہوٗر، اَمہِ بۄن چھِ عزیز، اَمہِ بۄن چھِ غریب۔ گوٚو ساروی کھۄتہٕ لویسٹ درجہٕ چھِ غریب۔ تہٕ محدثینو چلو اکھ پراسیس اکھ کہِ یِم زن یِم غریب احادیث چھِ، اَمہِ اندر نیرو أسۍ نٮ۪بر، اَمہِ کہِ غرابت منٛز نیرو أسۍ نٮ۪بر، تاکہِ اتھ حدیثس مِلے مزید تقویت، مزید پوچھر۔ تہٕ یُس یِمو یہِ پراسیس چلو، اتھ پراسیس دیُت یِمو ناو الاعتبار۔ ٹھیک چھا؟ تہٕ اتھ تناظرس اندر آیہِ زٕ چیٖز وجوٗدس اندر۔ گۄڈٕنیُکُے گوٚو المتابع، بیٛاکھ آو الشاہد۔ المتابع، بیٛاکھ شاہد۔ تہٕ متابع کیٛاہ گوٚو؟ متابع مطلب گوٚو، بیٚیہِ دۄہراوو اَکہِ پھِرِ أسۍ، فرماو، هو الحديث المشارك لغيره في اللفظ أو المعنى مع الاتحاد في الصحابي۔ یعنی یہِ چھُ سُہ حدیث آسان یُس شرکت کرن واجی آسان چھِ لغيره، بیٚکِس حدیثس اندر۔ بیٚکِس حدیثس سۭتۍ چھِ یہِ شرکت کرن واجی فی اللفظ، لفظس اندر۔ یعنی بعض اوقات آسہِ یِمن دۄنوٕنی حدیثن ہُنٛد لفظ سیم۔ أو المعنى، اگر نہٕ لفظ سیم آسہِ، معنی آسہِ سیم۔ مگر اتھ یُس لٲزمی شرط چھِ، یعنی متابع حدیثس، سُہ گوٚو مع الاتحاد فی الصحابی، کہِ صحابی یُس زن چھِ، تتھ اندر گژھِ یِمن آسُن اتحاد۔ تتھ اندر گژھِ کیٛاہ آسُن؟ یہِ چھُ سمجھُن حظ غور سان یہِ نُقطہٕ۔ مثال کے طور پر أسۍ ونو، علی سبیل المثال، اکھ حدیث اکھ چھُ، ٹھیک چھِ حظ؟ یہِ حدیث چھُ بوزان پیغمبر صلی اللہ علیہ وسلمس نِش ابو ہریرہ۔ ٹھیک چھِ حظ؟ ابو ہریرہس نِش آیہِ زٕ شاگرد۔ مثال دِمہٕ بہٕ تۄہہِ، أکِس چھُ ناو حامد، بیٚکِس چھُ ناو قاسم۔ ٹھیک چھِ حظ؟ یِمو بوٗز أمِس نِش یہِ حدیث۔ اور اَمہِ پتہٕ یُس حامد صٲبٕنۍ سند چھِ، یہِ پٔچ برونٛٹھ، اور قاسم صٲبٕنۍ سند پٔچ یپٲرۍ برونٛٹھ۔ ٹھیک چھِ حظ؟ گوٚو اتھ حدیثس کٔژ سندٕ مِلے؟ زٕ فی الحال۔ مگر ہیٚرِ کنہِ کیٛاہ چھِ؟ اتحاد فی الصحابی، یعنی صحابیس اندر گوٚو اتحاد یِمن پٲدٕ۔ اتھ دِتُکھ ناو متابع۔ اتھ حدیثس کیٛاہ چھِ أسۍ ونان؟ المتابع۔ مطلب گوٚو، یِم چھِ زٕ سندٕ آسان۔ مےٚ ووٚن نا تۄہہِ، غریٖب حدیث چھِ یہِ فی الحال۔ یہِ چھِ غریٖب حدیث۔ أسۍ چھِ ژھانٛڈان، اتھ ما چھِ بیٚیہِ کانٛہہ سند۔ اتھ ما چھِ بیٚیہِ کانٛہہ سند؟ اسہِ مِلے سند اکھ، یُس أمۍ سٕے صحابیَس نِش، یعنی ہیٚرِ کنہِ واتان چھِ۔ تہٕ اتھ دیُت محدثینو ناو متابعہ، کیازِ کہِ اتحاد چھِ ہیٚرِ کنہِ گژھان صحابیَس نِش۔ کتھ چھُ تران سمجھ؟ گوٚو اتھ چھِ أسۍ ونان متابعہ۔ ہاں، بیاکھ چھُ اتھ منٛز اہم چیٖز نُقطہٕ تھاوُن یاد، یُس وۄنۍ ابو ہریرہ صٲب کتھ کران چھِ بیان، چاہے یِم سندِ سان، چاہے یِم سندِ سان، یُس ابو ہریرہ صٲبن کتھ کٔر بیان، ہو سکتا ہے یہِ ہیٚکہِ بیٚکِس محدث پننہِ کِتابہِ منٛز ٲسِتھ، یہِ ہیٚکہِ بیٚکِس محدث پننہِ کِتابہِ منٛز ٲسِتھ۔ یا تہِ رلن حدیثٕکۍ الفاظ، یا تہِ الفاظ رلن نہٕ کینٛہہ تہٕ معنی رلہِ۔ ٹھیٖک چھا؟ اتھ دِتُکھ ناو متابعہ۔ متابعہس چھِ زٕ قٕسم۔ گۄڈٕنِچ قٕسم چھِ المتابعة التامة، بیٛاکھ گوٚو المتابعة القاصرة۔ اَسہِ گوٚو اوترٕ پیجَس منٛز اورٕ یورٕ۔ اَتھ چھِ پیج نمبر ییٚمہِ سایڈٕ، چوٗنٛکہِ یہِ چھُ اَسہِ تَمہِ دۄہ پرٛنٹِنٛگ منٛز گوٚمُت تھوڑا اَتھ اورٕ یورٕ، تہٕ پیج نمبر چھِ اَتھ ییٚمہِ سایڈٕ 72۔ لہذا أسۍ واتو گۄڈٕ المتابعة التامہس پٮ۪ٹھ۔ ٹھیٖک چھِ حظ؟ پَرو؟ تہٕ یہِ چھُ اَسہِ آز پَرُن۔ تھٲیِو دھیان۔ فرماو، المتابعة التامة هو الحديث المشارك لغيره في اللفظ أو المعنى مع الاتحاد في الصحابي مع كون المشاركة من أول السند، من أول السند۔ کتھ توٚروٕ تۄہہِ سمجھ؟ کیٛاہ ونان؟ یہِ چھُ سُہ حدیث آسان یُس بیٚکِس حدیثس سۭتۍ مشارکت تھاوان چھِ، شرکت چھِ تھاوان لفظس اندر یا معنس اندر، سُے کتھ یُس ہُتھ منٛز آیہِ۔ اتھ منٛز تہِ چھِ لٲزمی چیٖز مع الاتحاد فی الصحابی، مطلب گوٚو یہِ چھُ تھاوُن تۄہہِ نوٹ کٔرِتھ اتھ اندر۔ متابعہ التامس اندر چھِ صحابیس اندر گژھان، صحابیس سۭتۍ آسان اتحاد۔ پتہٕ ونان سۭتی، مع كون المشاركة من أول السند، اور یُس یہِ مشارکت چھِنہٕ حظ آسان، یُس یِمن دۄن سندن اندر یُس یہِ مشارکت آسان چھِ، یہِ چھِ آسان سندٕ کِس شروعس اندر، سندٕ کِس شروع پٮ۪ٹھٕے چھِ آسان، سندٕ کہِ شروع پٮ۪ٹھٕے چھِ یہِ مشارکت آسان۔ یعنی ہو سکتا ہے، مثال کے طور پر کُنہِ ساتہٕ ہیٚکہِ یہِ ٲسِتھ کہِ یُس یہِ محدث انہِ نا، مثال کے طور پر امام بخاری، امام بخاری، یہِ چھُ امام بخاری، یہِ چھُ امام مسلم۔ تہٕ ییٚمۍ أنۍ پننہِ سندٕ سان، ییٚمۍ أنۍ پننہِ سندٕ سان، ہیٚرِ کنہِ رلیو تہِ صحابی۔ ٹھیٖک چھِ حظ؟ تہٕ یُس یہِ اول السند، سندِ ہٕنٛز ابتدا کتہِ پٮ۪ٹھ چھِ گژھان؟ ییٚتہِ پٮ۪ٹھ۔ من اول السند، سندِ ہٕنٛدِ ابتدا پٮ۪ٹھٕے چھِ گژھان مشارکت۔ مطلب گوٚو، رُوات تہِ چھِ رلان۔ رُوات تہِ چھِ، یعنی بعض اوقات چھِ گژھان، رُوات تہِ چھِ رلان، صحابی تہِ رلیو تہٕ یعنی رُوات تہِ رلیے۔ کتھ چھُ تران سمجھ؟ اتھ دِتُکھ ناو متابعہ التامہ۔ کتھ چھُ تران سمجھ؟ تۄہہِ توٚروٕ سمجھ؟ گوٚو، کُنہِ ساتہٕ ہیٚکہِ سند تہِ رٔلِتھ۔ رُوات، یِم سندِ منٛز رُوات چھِ، یِم آسن سیم، ہُمِس تہِ، ییٚمِس تہِ۔ اتھ دِتُکھ ناو متابعہ تامہ۔ مگر اتھ منٛز یُس اہم شرط چھُ، سُہ گوٚو اتحاد گژھِ ہیٚرِ کنہِ صحابیس پٮ۪ٹھ۔ امہِ پتہٕ چھِ ونان المتابعة القاصرة۔ سُہ کیٛاہ گوٚو؟ هو الحديث المشارك لغيره في اللفظ أو المعنى مع عدم المشاركة من أول السند۔ اول السند مطلب گوٚو صحابی۔ مطلب گوٚو اتھ منٛز گژھِ نہٕ صحابیس اندر متابعت، متابعت آسہِ نہٕ صحابیس اندر، تیٚلہِ کتھ منٛز چھِ متابعت؟ یہِ چھِ اتھ منٛز فرق۔ کتھ چھُ تران سمجھ؟ گوٚو یتھ منٛز یُس مین چیٖز چھِ متابعہ تامس اندر، اتھ منٛز چھِ صحابیس منٛز لٲزمی چیٖز۔ متابعہ القاصرس منٛز چھُنہٕ صحابیس منٛز اتحاد گژھان کینٛہہ، البتہ سندِ منٛز چھِ۔ یعنی مثال، ییٚمۍ سُنٛد شیخ تہٕ ییٚمۍ سُنٛد شیخ آسہِ اکُے۔ کتھ توٚروٕ سمجھ؟ گوٚو تتھ ونو أسۍ المتابعہ القاصرہ، یعنی یہِ چھِ اکھ باریٖک فرق اکھ، یُس یِمن دۄن چیٖزن منٛز یِم بیان کران چھِ۔ وۄنۍ گوٚو دۄنوٕنی کیٛاہ یی وننہٕ؟ متابعہ، کیٛازِ کہِ یِم چھِ اکُے چیٖز کران بیان۔ ہُتہِ چھِ لفظس اندر مشارکت تھاوان، یِتہِ چھِ لفظس منٛز مشارکت تھاوان، ہُتہِ چھِ معنس منٛز مشارکت تھاوان، یِتہِ چھِ معنس منٛز مشارکت تھاوان۔ وۄنۍ گوٚو فرق چھِ یِژٕے ہنا، ہُتھ منٛز چھِ صحابیس منٛز اتحاد گژھان، یتھ منٛز چھِنہٕ صحابیس منٛز اتحاد گژھان کینٛہہ، ییٚتہِ گژھِ بیٚیہِ کُنہِ جایہِ اتحاد۔ پکو برونٛہہ کُن۔ امہِ پتہٕ چھُ اَسہِ دوٚیِم چیٖز الشاہد۔ شاہد کیٛاہ چھُ؟ فرموو، هو اسم مفعول من شهد۔ یہِ چھِ اسمِ مفعول کَمہِ فعل اندر؟ شہد فعل اندر۔ اَمیُک معنی چھِ گواہی دِنہٕ۔ اَمیُک، یعنی یہِ کیٛاہ چھُ معنی؟ اصطلاحی معنی فرماو، هو الحديث المشارك لغيره في اللفظ أو المعنى مع عدم كون المشاركة من أول السند۔ ٹھیٖک چھا؟ مطلب گوٚو، شاہد چھِ أسۍ تَتھ حدیثس وَنان، یعنی یہِ چھِ متابعہ القاصرہ سۭتۍ تھوڑا واٹھ تھاوان۔ چھا ٹھیٖک؟ وۄنۍ گوٚو، یہِ چھُ ٹوٹل ہُمہِ نِش الگ، کیٛازِ کہِ یَتھ منٛز چھِی نہٕ گژھان اولِ سندس اندر مشارکت۔ یہِ چھُ سُہ حدیث آسان یُس شرکت چھُ کران بیٚکِس حدیثس سۭتۍ لفظس اندر یا معنس اندر، مگر مشارکت آسہِ نہٕ صحابیس اندر۔ مطلب کیٛاہ گوٚو؟ أسۍ دِمو وۄنۍ بیٛاکھ مثال تۄہہِ۔ مثال، پیغمبر صلی اللہ علیہ وسلمس نِش چھِ زٕ صحابی بوزان اَکُے حدیث، ابو ہریرہ تہٕ ابن عمر۔ ٹھیٖک چھِ حظ؟ ابن عمر صٲب تہٕ ابو ہریرہ صٲب چھِ حدیث بوزان۔ ٹھیٖک؟ ابو ہریرہس نِش چھِ حامد بوزان، ییٚمِس نِش چھِ قاسم بوزان۔ پچہِ زٕ سندٕ۔ ٹھیٖک چھا؟ یُس یہِ سند چھِ، یُس یِم دۄنوَے حدیث بیان چھِ کران، لفظ رلیٛاے یا رلیٛا معنی؟ کیٛازِ کہِ یِمو چھُ دۄنوَیو بوٗزمُت نبی صلی اللہ علیہ وسلمس نِش۔ یا تہِ رلن لفظ، یا تہِ رلن معنی۔ ٹھیٖک؟ مگر اولِ سندس اندر گٔے نہٕ مشارکت کینٛہہ۔ کیٛازِ؟ تَتہِ چھِ زٕ، تَتہِ چھِ ڈِفرنٹ۔ اَتھ دِتُکھ نا شاہد۔ گوٚو، اکھ سند چھِ متابع، بیٛاکھ سند چھِ تٔمِس شاہد۔ ٹھیٖک چھِ حظ؟ کلیئر گوٚو مسلہٕ؟ وۄنۍ چھِ أہنٛز مثال اَسہِ وٕچھِنۍ۔ تھٲیِو دھیان۔ وۄنۍ تَرِ اَسہِ سمجھ، یُس اَسہِ اوترٕ گوٚو نا پیجَس منٛز اورٕ یور، تَوَے گوٚو نہٕ یہِ مسلہٕ اَسہِ کینٛہہ۔ وٕچھِو۔ مثاله حدثنا يحيى بن بكير۔ یہِ کُس وَنان؟ یہِ وَنان امام بخاری۔ امام بخاری سُنٛد شیخ چھِ یحییٰ۔ ٹھیٖک چھا؟ قال حدثنا يحيى بن بكير۔ اَسہِ ہسا کوٚر حدیث بیان یحییٰ بن بکیرن۔ نمبر 1۔ قال حدثني الليث۔ امام لیث چھِنہٕ لۄکٕٹ شخصیت کینٛہہ۔ امام لیث، بعض علماء ٲسۍ ونان، امام لیث ہسا چھُ امام مالکس کھۄتہٕ بوٚڑ فقیہ۔ مگر أمۍ سٕنٛدیو شاگردو کوٚر نہٕ أمۍ سُنٛد اہتمام کینٛہہ۔ مطلب گوٚو، أمۍ سُنٛد فقہ، أمۍ سُنٛد علم پھٔہلو نہٕ تِمو، نتہٕ اوس یہِ تٔمِس کھۄتہٕ بوٚڑ فقیہ۔ بہرحال، یہِ کُس ونان؟ یحییٰ بن بکیر ونان، حدثني الليث۔ امام لیثن ہسا کوٚر مےٚ حدیث بیان۔ عن عقيل۔ امام لیث چھُ کٔمۍ سٕنٛدِس بُنیادس پٮ۪ٹھ حدیث نقل کران؟ عقیل۔ عن ابن شهاب۔ اور سُہ چھُ کٔمۍ سٕنٛدِس بُنیادس پٮ۪ٹھ کران حدیث نقل؟ ابن شہاب الزہری چھَنہٕ لۄکٕٹ شخصیت کینٛہہ، یہِ چھُ بڑیو محدثینو اندر۔ فرماوان، قال أخبرني سالم۔ یعنی ابن شہاب ونان، قال أخبرني سالم۔ مےٚ ہسا کوٚر حدیث بیان سالمن۔ سالم چھُ پَے کُس چھُ؟ یہِ گوٚو ابن، نہ، نہ، نہ۔ سالم گوٚو ابن عمر صٲبُن فرزند۔ ابن عمر صٲبُن فرزند۔ مےٚ ہسا دِژ خبر سالمن۔ ٹھیٖک چھا؟ گوٚو سالم کٔمِس شیخ؟ ابن شہاب الزہری صٲبس۔ اور سُہ ونان پننِس مٲلِس متعلق، فرماوان، أن ابن عمر، دپان یُس ابن عمر چھُ، یعنی عبداللہ ابن عمر، یہِ کٔرۍزیو انڈرلاین اتھ جایہِ، ابن عمر، یہِ تھٲیِو تُہۍ انڈرلاین، کیازِ یہِ لگہِ اَسہِ ضوٚرتھ۔ رضی اللہ عنہما، فرماوان، قال، تٔمۍ ہسا فرمو، سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، کہِ مےٚ ہسا بوٗز رسول اللہ صلی اللہ علیہ وسلم فرماوان، یقول، اذا رأيتموه فصوموا، ییٚلہِ ہسا تُہۍ ژٔنٛدٕر وٕچھِو، فصوموا، روزٕ تھٲیِو، وإذا رأيتموه فأفطروا، ییٚلہِ تُہۍ ژٔنٛدٕر وٕچھِو، روزٕ پھٕٹرٲیِو، مطلب گوٚو عیٖد۔ فإن غم عليكم، ہاں، اگر وۄنۍ تۄہہِ پٮ۪ٹھ یہِ ابر آلوٗد آو تھاونہٕ، مطلب گوٚو، اگر تَمہِ دۄہ موسم اوس نہٕ ٹھیٖک کینٛہہ، فاقدروا له، تیٚلہِ کیٛاہ کٔرِو؟ تیٚلہِ کٔرِو برابر۔ تیٚلہِ کیٛاہ کٔرِو؟ تیٚلہِ کٔرِو 30 برابر۔ کیٛازِ؟ فی الحال چھِ اَتھ حدیثس منٛز وٕچھِو تُہۍ الفاظ، تُہۍ کٔرۍزیو الفاظن پٮ۪ٹھ غور، ٹھیٖک چھا؟ یَتھ کیٛاہ فرمو ٲخرس پٮ۪ٹھ نبی علیہ الصلوۃ والسلامو؟ فاقدروا له، فاقدروا له، یعنی تیٚلہِ ہسا چھِ یہِ تقدیٖرس اندر آمُت تھاونہٕ، یہِ ژٔنٛدٕر ہسا چھِ تۄہہِ خٲطرٕ تیٚلہِ تقدیٖرس اندر آمُت تھاونہٕ، لہذا تُہۍ کٔرِو مُکمل، مطلب گوٚو رٮ۪تھ کٔرِو تیٚلہِ مُکمل۔ تقدیٖر مطلب کیٛاہ گوٚو؟ یہِ چھُ چھُپٲیِتھ آمُت تھاونہٕ، ٹھیٖک؟ گوٚو وٕچھِو الفاظ کیٛاہ چھِ حدیث اندر، غور کٔرۍزیو تُہۍ۔ پٔکۍتو وۄنۍ یپٲرۍ، 73 چھِ ییٚمہِ سایڈٕ اَسہِ۔ وٕچھِو، حدثنا يحيى بن يحيى، یہِ چھُ امام مسلم انان حدیث۔ دپان، اسہِ ہسا کوٚر حدیث بیان امام یحییٰ بن یحییٰ، یہِ کٔمِس شیخ؟ امام مسلمس۔ قال أخبرنا إبراهيم بن سعد۔ یحییٰ بن یحییٰ ونان، اسہِ دِژ خبر ابراہیم بن سعدن، عن ابن شهاب۔ سند کتہِ رلے؟ وٕچھِو، ہُمِس تہِ چھِ ابن شہاب، ییٚمِس تہِ چھِ ابن شہاب، مگر ہُمہِ پتہٕ چھِ ابن شہاب چھُ کٔمِس نِش نقل کران؟ سالمس نِش۔ مگر ییٚتہِ چھِ ابن شہاب ونان عن سعيد بن المسيب، عن سعيد بن المسيب، یعنی سعید بن مسیب سٕنٛدِس بُنیادس پٮ۪ٹھ۔ یہِ تہِ اوس بڑیو تابعیٖنو اندر۔ عن أبي هريرة، سُہ چھُ ابو ہریرہ سٕنٛدِس بُنیادس پٮ۪ٹھ روایت کران نقل۔ کیٛاہ ونان؟ قال رسول الله، رسول صلی اللہ علیہ وسلم فرمو، إذا رأيتم الهلال۔ وٕچھِو، ہُتہِ کیٛاہ اوس؟ إذا رأيتموه۔ الفاظ گٔے چینج۔ ٹھیٖک چھا؟ معنی چھِ سیم، مگر الفاظ گٔے چینج۔ إذا رأيتم الهلال، ییٚلہِ تُہۍ ہلال وٕچھِو، یعنی ژٔنٛدٕر، فصوموا، روزٕ تھٲیِو۔ وإذا رأيتموه فأفطروا، ییٚلہِ تُہۍ سُہ وٕچھُن، روزٕ پھٕٹرٲیِو۔ فإن غم عليكم، ییٚلہِ تۄہہِ پٮ۪ٹھ سُہ اَبر آلوٗدس منٛز یی تھاونہٕ، فصوموا 30 يوما، تیٚلہِ تھٲیزیو 30۔ ہُتہِ کیٛاہ چھُ؟ فاقدروا له۔ ییٚتہِ چھُ فصوموا 30 يوما۔ وٕچھِو، گۄڈٕنیُک حدیث کیٛاہ چھُ اَسہِ؟ حدیث چھُنہ واضح؟ مگر یُس بیٛاکھ حدیث آو، یَتھ رِوایتَس منٛز چھِ ہیٚرِ کِنۍ ابو ہریرہ، ییٚتہِ چھُ ابن عمر۔ گوٚو، ابن عمر صٲبُن حدیث یُس زَن چھُنہ، اَتھ خٲطرٕ چھِ شاہد کُس حدیث؟ یہِ حظ، ابو ہریرہ۔ ابو ہریرہ سُنٛد۔ کیٛازِ اتحاد گوٚو نہٕ صحابیَس اندر۔ کَتھ چھُ تران سمجھ؟ کیٛاہ گوٚو شاہد؟ شاہد حظ گوٚو یہِ۔ شاہد مطلب گوٚو لفظ تہِ رلہِ یا رلہِ معنی حدیثُک، البتہ اتحاد گژھِ نہٕ ہیٚرِ کَنۍ۔ صحابیَس پٮ۪ٹھ کِہیٖنۍ۔ وٕچھ حظ، ژےٚ نِش چھِ اکھ حدیث، ٹھیٖک چھا؟ یہِ چھِ غریٖب حدیث۔ یہِ حدیث چھِ، اتھ کِتھ کٔنۍ مِلوٕ تقویت؟ اتھ حدیثس کِتھ کٔنۍ مِلوٕ تقویت؟ ییٚلہِ اَسہِ بیٛاکھ سند مِلہِ، سُہ چھِ اتھ گوٲہی دِوان۔ سُہ تہِ چھُ یُتھُے ہیوٗ بہ ہیوٗ معنی کران یا یِتھی الفاظ کران بیان، مگر راوی روایتس منٛز چھِ راوی چینج۔ ہُتھ دِمو أسۍ ناو دوٚیمہِ روایتس وۄنۍ شاہد۔ یہِ چھِ اتھ حدیثس خٲطرٕ شاہد۔ مےٚ ووٚنمو تۄہہِ پٔتمہِ پھِرِ، یُس سُہ ایپ چھُنہ، تِمو چھُ باضٲبطہٕ آسان بۄنہٕ کنہِ اوٚنمُت۔ ہیٚرِ کنہِ دِیِو نا تُہۍ کانٛہہ حدیث، یہِ چھُ کُنہِ بُکہِ منٛز۔ بۄنہٕ کنہِ چھِ تِم انان شواہد تہٕ متابعات۔ اتھ حدیثس کم چھِ شاہد، اتھ حدیثس کم چھِ متابعات۔ یعنی تٔتی چھِ تران سمجھ کہِ اتھ کم حدیث چھِ پتہٕ ہیوٚر یعنی گوٲہی دِوان، یعنی یُس اتھ پتہٕ پوچھر مِلان چھِ، اتھ حدیثس پتہٕ مضبوٗطی پٲدٕ گژھان چھِ۔ گوٚو اتھ حدیثس، توے چھِ لیکھِتھ سابقہ حدیث ابن عمر۔ یُس ابن عمر صٲبُن حدیث چھُ، تتھ خٲطرٕ چھِ یہِ شاہد۔ کلیئر گوٚو نا مسلہٕ؟ پٔکۍتو بیٛاکھ۔ حدثنا عبد الله بن مسلمة۔ حدثنا عبد الله بن مسلمة۔ یہِ چھِ ونان صحیح بخاری اندر امام بخاری۔ امام بخاری ونان، اسہِ ہسا کوٚر حدیث بیان پنٕنۍ شیخن، تٔمِس اوس ناو عبداللہ بن مسلمہ۔ قال حدثنا مالك۔ سُہ ونان، اسہِ ہسا کوٚر حدیث بیان امام مالکن۔ عن عبد الله بن دینار۔ سُہ کٔمۍ سٕنٛدِس بُنیادس پٮ۪ٹھ چھُ کران بیان؟ عن عبد الله بن عمر۔ سُہ کٔمۍ سٕنٛدِس بُنیادس پٮ۪ٹھ چھُ کران بیان؟ ابن عمر صٲبنِس بُنیادس پٮ۪ٹھ۔ أن رسول الله صلى الله عليه وسلم قال، بے شک رسول صلی اللہ علیہ وسلم فرمو، الشهر 29 ليلة، رٮ۪تھ ہسا چھُ آسان 29 دۄہن ہُنٛد، 29 راتن ہُنٛد۔ فلا تصوموا حتى تروه، روزٕ تھٲیزیو نہٕ ییٖتِس کالس نہٕ تُہۍ وٕچھِو ژٔنٛدٕر۔ ٹھیٖک۔ فإن غم عليكم، ہاں، اگر وۄنۍ تۄہہِ پٮ۪ٹھ اَبُر آلوٗدس منٛز تھاونہٕ آو، فأكملوا العدة 30، تیٚلہِ کٔرۍزیو عدت برابر، مطلب 30 تھٲیزیو برابر۔ وٕچھِو، الفاظ رلے۔ ابن عمر صٲبُن حدیث، ابن عمر صٲبُن حدیث، الفاظ رلے؟ ما رلے؟ ما رلے؟ معنی رلیوا؟ معنی رلیو۔ متابعت چھا صحابیس اندر؟ آ، گوٚو صحابی رلے۔ گوٚو یہِ ہیوٗ حدیث چھُ ہُتھ حدیثس خٲطرٕ تابع۔ یہِ حدیث چھُ ہُتھ حدیثس خٲطرٕ کیٛاہ؟ تابع، یا ؤنۍ توس متابع۔ کیٛازِ ووٚن اَسہِ متابع؟ ہُتھ کیٛازِ دیُت نا شاہد، یَتھ کیٛازِ دیُت نا متابع؟ کیٛازِ کہِ اتحاد گوٚو ہیٚرِ کَنۍ صحابیس اندر۔ گوٚو اگر اتحاد گژھِ صحابیس اندر، تیٚلہِ گوٚو متابع۔ اگر اتحاد گژھِ نہٕ صحابیس اندر کِہیٖنۍ، تیٚلہِ گوٚو شاہد۔ مسلہٕ گوٚو نا کلیئر؟ شاباش۔ توٚروٕ سمجھ تۄہہِ؟ آ، وۄنۍ پکو أسۍ وۄنۍ برونٛہہ کُن۔ وۄنۍ چھُ اَسہِ یَتھ جایہِ نوٚو ٹاپِک، سُہ گوٚو المحکم، المحکم ومختلف الحديث، المحکم ومختلف الحديث۔ وۄنۍ چھُ اَسہِ یَتھ جایہِ بیٛاکھ اَکھ ٹرم، سُہ گوٚو المحکم، بیٛاکھ گوٚو المختلف الحديث۔ محکم کیٛاہ گوٚو؟ تھٲیِو دھیان۔ فرماوان، اسم مفعول، محکم یُس زن چھِ، یہِ چھِ اسمِ مفعول۔ محکم کیٛاہ چھِ؟ المحكم ومختلف الحديث۔ فی الحال چھِ یہِ اَسہِ، یہِ چھِ اسم مفعول۔ ٹھیٖک چھا؟ کَمیُک چھُ اسم مفعول؟ احکم، احکم فعلُک۔ احکم یحکم، محکم، محکم۔ احکم۔ احکمُک معنی کیٛاہ چھُ؟ فرماوان اتقن، أي اتقن، یعنی ٹُو بی پرفیکٹ۔ کانٛہہ چیٖز کامل آسُن، کانٛہہ چیٖز مضبوٗط آسُن، کانٛہہ چیٖز کامل آسُن، کانٛہہ چیٖز مضبوٗط آسُن۔ اتقان چھُو تُہۍ تران سمجھ؟ اتقان کیٛاہ گوٚو؟ أسۍ چھِ وَنان متقن۔ شاگرد گژھِ آسُن متقن، علمس منٛز گژھِ یہِ متقن آسُن، عالم گژھِ متقن آسُن۔ متقن مطلب گوٚو مضبوٗط، تٔمِس گژھِ آسٕنۍ گہرٲیی، ٹھیٖک چھا؟ کامل گژھِ سُہ آسُن۔ یعنی مطلب گوٚو یتھ منٛز نہٕ کُنہِ چیٖزُک خلل آسہِ کِہیٖنۍ، یتھ منٛز نہٕ کُنہِ چیٖزُک تضاد آسہِ کِہیٖنۍ۔ ٹُو بی پرفیکٹ ؤنۍتوس، کمپلیٖٹ ؤنۍتوس تُہۍ وغیرہ۔ اصطلاحاً یہِ چھُ اہم۔ کیٛاہ گوٚو محکم حدیث؟ محکم حدیث کتھ چھِ ونان؟ هو الحديث المقبول۔ محکم چھِ آسان سُہ حدیث یُس مقبوٗل چھُ، مطلب یہِ چھُنہٕ ضعیف آسان۔ مقبوٗل مطلب کیٛاہ گوٚو؟ یُس قبوٗل یی کرنہٕ، یہِ چھُ مقبوٗل حدیث آسان۔ مگر الذي سلم من معارضة مثله، الذي سلم من معارضة مثله، یعنی یہِ چھُ سُہ حدیث آسان یُس مقبوٗل حدیث آسان چھُ اور یُس أمۍ سُنٛد مثل آسہِ، أمۍ سُنٛدُے ہیوٗ درجس اندر آسہِ نا بیٛاکھ حدیث، تتھ سۭتۍ آسہِ یہِ تضادس نِش محفوٗظ۔ کتھ سمجھزیو۔ الذي سلم، یُس محفوٗظ آسہِ، پاک آسہِ، من معارضة مثله، یُتھُے ہیوٗ بیٚیہِ کانٛہہ حدیث، یِمن آسہِ نہٕ پانہٕ ؤنۍ تضاد۔ کتھ ترا سمجھ؟ کیٛاہ گوٚو محکم حدیث؟ یہِ چھُ مقبوٗل حدیث آسان، ایٚکسیپٹیبل حدیث آسان۔ بیٛاکھ حدیث یُس آسان چھُ نا، تٔمِس نِش چھِ آسان یہِ، تٔمِس نِش کیٛاہ چھِ آسان یہِ؟ تٔمِس نِش چھِ یہِ آسان، یُس أمۍ سٕے ہیوٗ حدیث چھُنہ بیٛاکھ آسان، مثلہ، أمۍ سٕے ہیوٗ بیٛاکھ حدیث آسان چھِ، یِمن درمیان چھِنہٕ پانہٕ ؤنۍ کنٹراڈکشن آسان، تضاد آسان، تٔمۍ نِش چھِ آسان یہِ پاک۔ کلیئر چھا مسلہٕ؟ پھِرتو ورق۔ وۄنۍ چھِ اَسہِ یَتھ جایہِ مختلف الحدیث، یہِ کیٛاہ آسہِ تیٚلہِ أمِس اپوزِٹ؟ فرمووا مختلف الحدیث کیٛاہ چھُ؟ مختلف الحدیث اسم فاعل، مختلف۔ مختلف چھِ اسم الفاعل، اسم فاعل من اختلف، وهو ضد الاتفاق۔ اَمیُک مطلب کیٛاہ گوٚو؟ اتفاقس اپوزِٹ۔ چھا ٹھیٖک؟ اصطلاحاً کیٛاہ چھُ اَمیُک معنی؟ فرمووا اصطلاحاً ہسا چھُ اَمیُک معنی هو الحديث المقبول۔ یہِ تہِ چھُ مقبوٗل حدیث آسان، البتہ المعارض بمثله، مگر یُس یُتھُے ہیوٗ بیٛاکھ حدیث آسان چھُ، یہِ چھُ تتھ سۭتۍ تضاد تھاوان، یہِ چھُ تتھ سۭتۍ کنٹراڈکشن تھاوان۔ مع امکان الجمع بینہما، مگر اکھ چیٖز چھُ یِمن دۄن منٛز آسان، یِمن منٛز چھُ امکان آسان کہِ یِم ہٮ۪کوکھ پانہٕ ؤنۍ أسۍ جمع کٔرِتھ۔ کتھ چھُ تران سمجھ؟ مثال کے طور پر، کھڑا پیشاب کرُن أکِس حدیث اندر، بیٚکِس حدیث اندر بِہِتھ پیشاب کرُن، چھُنہ؟ حدیث چھِ دۄنوَے ایٚکسیپٹیبل، چھُنہ؟ حدیث چھِنہ دۄنوَے ایٚکسیپٹیبل، البتہ تضاد چھا تھاوان پانہٕ ؤنۍ کِنہٕ نہ؟ کنٹراڈکشن چھا تھاوان پانہٕ ؤنۍ کِنہٕ نہ؟ اتہِ کیٛاہ چھُ اَسہِ وۄنۍ؟ اَسہِ چھُ وٕچھُن اکھ چیٖز یِمن دۄن منٛز، امکان الجمع چھا یِمن دۄن منٛز کِنہٕ نہ؟ یِم ہٮ۪کوکھ أسۍ پانہٕ ؤنۍ جمع کٔرِتھ، پتہٕ ہٮ۪کو دۄنوَنۍ پٮ۪ٹھ عمل کٔرِتھ۔ ہُتھ پٮ۪ٹھ کِتھ کٔنۍ گژھِ عمل، یتھ پٮ۪ٹھ کِتھ کٔنۍ گژھِ عمل۔ ٹھیٖک چھا؟ اتھ دِتُکھ ناو مختلف الحدیث۔ کلیئر مسلہٕ؟ امہِ چہِ مثال یِن اَسہِ وۄنۍ۔ فرمووا المحکم، یہِ کتھ چھِ اپوزِٹس منٛز؟ مختلفس۔ پٔکِو تُہۍ وۄنۍ برٛونٛہہ کُن۔ وۄنۍ چھِ اَسہِ وٕچھِنۍ مثال المحکم، مثالِ محکم گۄڈٕ۔ حدثنا محمود بن غيلان۔ یہِ کُس ونان؟ امام ترمذی۔ امام ترمذی ونان، اسہِ ہسا کوٚر حدیث بیان پننٮ۪ن شیخن، تٔمِس اوس ناو محمود بن غیلان۔ قال حدثنا عبد الرزاق۔ سُہ ونان، اسہِ ہسا کوٚر پننٮ۪ن شیخن حدیث بیان، ییٚمِس ناو اوس عبد الرزاق۔ قال اخبرنا معمر۔ سُہ ونان، اسہِ ہسا دِژ خبر معمرن، امام معمر، یہِ چھِنہٕ لۄکٕٹ شخصیت۔ عن ہمام ابن منبہ۔ یُس یہِ ہمام ابن منبہ چھُنہ، یہِ چھُ ابو ہریرہ سُنٛد خاص شاگرد۔ ہمام بن منبہ چھُنہ، یہِ چھُ ابو ہریرہ سُنٛد خاص شاگرد۔ اور أمۍ چھُ ابو ہریرہ سٕنٛدۍ یِم زن احادیث چھِنہ، أمۍ چھِ تِم جمع تہِ کٔرمٕتۍ أکسٕے جایہِ۔ چھُ واریاہ اہم شاگرد امام ییٚمِس حض ابو ہریرہ صٲبس۔ پتہٕ کیٛاہ ونان؟ عن ابی ہریرہ۔ سُہ کٔمِس نِش کران؟ پننِس استادس نِش بیان، ابو ہریرہ رضی اللہ تعالیٰ عنہس نِش۔ عن النبی صلی اللہ علیہ وسلم۔ سُہ ونان نبی علیہ الصلوۃ والسلامس نِش، کیٛاہ ونان؟ ان اللہ لا يقبل صلاة احدکم اذا احدث حتى يتوضأ۔ فرماوان، بے شک اللہ تعالیٰ چھنہٕ تۄہہِ منٛز کٲنٛسہِ أکۍ سٕنٛز نماز قبوٗل کران، اذا احدث حتى يتوضأ، ییٚلہِ تٔمِس حدث گژھِ لاحق، ییٖتِس کالس نہٕ سُہ وضوٗ کرِ۔ کتھ توٚرُو سمجھ؟ مثال کے طور پر، نفر چھِ نمازِ اندر، أمِس پھُٹ وضوٗ، أمۍ سٕنٛز نماز گژھِ وۄنۍ قبوٗل؟ کۭتِس کالس گژھِ نہٕ قبوٗل؟ ییٖتِس کالس نہٕ یہِ نوٚو وضوٗ کرِ۔ مسلہٕ چھا کلیئر؟ اچھا، قال ابو عیسیٰ الترمذی هذا حدیث حسن صحیح۔ مےٚ ووٚنمو تۄہہِ پٔتمہِ پھِرِ تہِ اصطلاحات الترمذی، یہِ چھُ پَرُن اَسہِ اکھ ٹاپک اکھ، انشاءاللہ اَتھ پٮ۪ٹھ کرو أسۍ مفصل اکھ لیکچر۔ یِم امام ترمذی سٕنٛز اصطلاحات چھِنہ، یِم چھِ ڈفرنٹ باقیو محدثینو نِش۔ امام ترمذی ونان، یہِ حدیث ہسا چھِ حسن صحیح۔ بہرحال، یہِ گوٚو محکم حدیثٕچ مثال۔ محکم حدیثٕچ مثال۔ وٕچھِو تُہۍ مختلف حدیث بۄنہٕ کنہِ چھِ۔ مثال المختلف، حدثنا احمد بن یونس۔ وٕچھ حض، محکم حدیث چھِنہ ہیٚرِ کنہِ اَسہِ، فی الحال سمجھو نہ گۄڈٕ أسۍ یِہوٚے۔ اَتھ چھُوا تُہۍ وٕچھان بیٚیہِ کانٛہہ حدیث چھِ معارض، یَتھ منٛز یہِ آسہِ آمُت بیان کرنہٕ کہِ نہ، اگر ہسا نفر نمازِ منٛز آسہِ تہٕ پتہٕ پھٕٹِس وضوٗ تہٕ چلِس؟ معارض ما چھِ کانٛہہ؟ مطلب گوٚو، یِم تہِ حدیث اَسہِ مِلان چھِنہ وضوٗ پھٹنَس مُتعلق، تِم چھِ اَتھ سۭتۍ مطابقت تھاوان، مخالفت چھِنہٕ کٕہٕنۍ کران، تضاد چھِنہٕ کُنے منٛز۔ تۄہہِ باسان اَتھ حدیثس چھِ کانٛہہ تضاد حدیث پٔتۍ کِنۍ؟ گوٚو، تَوَے وَنو أسۍ محکم حدیث چھِ اَکٕے مثال۔ کَتھ توٚروٕ تۄہہِ سمجھ؟ البتہ مختلف چھُ تھوڑا سمجھُن، کیازِ اَسہِ یِن زٕ حدیث، یِم آسن پانہٕ ؤنۍ تضاد تھاوان۔ وٕچھِو، مثال المختلف، فرماوان، قال حدثنا احمد بن یونس۔ یہِ کُس وَنان؟ امام صحیح بخاری سُنٛد، امام بخاری۔ امام بخاری سُنٛد شیخ چھُ احمد ابن یونس۔ فرماوان، حدثنا زہیر۔ سُہ وَنان، اَسہِ کوٚر حدیث بیان کٔمۍ؟ زہیرن۔ قال حدثنا ابو زبیر۔ سُہ وَنان، اَسہِ کوٚر حدیث بیان کٔمۍ؟ ابو زبیرن ہسا کوٚر اَسہِ حدیث بیان۔ اَمہِ پتہٕ قال، پتہٕ وَنان عن جابر۔ سُہ چھُ کٔمۍ سٕنٛدِس بُنیادس پٮ۪ٹھ رِوایت کران نقل؟ جابر رضی اللہ تعالیٰ عنہ سٕنٛدِس بُنیادس پٮ۪ٹھ۔ اَتہِ ہا، اَتہِ گٔے تحویلِ سند۔ یاد چھُو؟ کیٛاہ گوٚو تحویلِ سند؟ کہِ اکھ محدث چھِ أکسٕے حدیثس اندر انان زٕ سندٕ۔ پتہٕ چھِ گژھان سُہ یوٗ ٹٔرن نِوان، پتہٕ چھِ سُہ بیٚیہِ واپس گژھان اور تَمِچ سند اَتے پٮ۪ٹھ یعنی کنیکٹ کران۔ کیٛاہ وَنان؟ قال حدثنا يحيى بن يحيى۔ امام بخاریس نِش چھِ یِژھٕے بیٛاکھ سند، ٹھیٖک؟ دَپان، اَسہِ ہسا کوٚر حدیث بیان یحییٰ بن یحییٰ ہن، اخبرنا ابو خیثمة۔ اَسہِ دِژ خبر کٔمۍ؟ ابو خیثمن، عن ابی زبیر۔ اور کٔمۍ سٕنٛدِس بُنیادس پٮ۪ٹھ؟ کتہِ رلے سند؟ ہیٚرِ کنہِ چھِ حدثنا ابو زبیر، تتہِ جایہِ رلے، ٹھیٖک چھا؟ عن جابر، سُہ تہِ چھِ ونان جابر رضی اللہ تعالیٰ عنہ سٕنٛدِس بُنیادس پٮ۪ٹھ کیٛاہ؟ قال قال رسول اللہ، رسول اللہ صلی اللہ علیہ وسلم فرموکھ، لا عدوى ولا طيرة ولا غولة، ولا غولة۔ کیٛاہ ونان؟ فرماوان، لا عدوى، لا، فرماوان کہِ کٕہٕنۍ تہِ بٮ۪مٲرۍ ہسا چھِنہٕ پانے لگان کِہیٖنۍ۔ کوئی بھی بیماری خود بخود نہیں لگتی۔ کٕہٕنۍ تہِ بٮ۪مٲرۍ چھِنہٕ پانے لگان۔ مطلب گوٚو، متعدی بٮ۪مٲرۍ چھِنہٕ کٕہٕنۍ تہِ۔ کٕہٕنۍ بٮ۪مٲرۍ چھِنہٕ پانے لگان۔ نمبر 1۔ ولا طيرة، سۭتی کوٚرُکھ بیان، نہ چھِ یُس یہِ بدفٲلی چھِنہ أسۍ نِوان، مثال کے طور پر اگر بہٕ ییٚمہِ وَتہِ درٛاوُس، مےٚ گژھِ پرابلم، اگر بلی نے میرا راستہ کاٹا، مےٚ گژھِ پرابلم۔ فرموو نبی صلی اللہ علیہ وسلم کہِ طیارتس منٛز چھُنہٕ کٕہٕنۍ حقیٖقت۔ ٹھیٖک چھا؟ حالانکہ ہورٕ پٔرِو تُہۍ، الطیرة شرک۔ وٕچھ، پٔکِو تُہۍ۔ اَمہِ پتہٕ کیٛاہ وَنان؟ ولا غول۔ اور یِتھَے کٔنۍ فرمووُکھ، یِم زَن یِم چھِنہ آسان، یِم جِنٲتی وغیرہ آسان چھِ، جِناتَن ہُنٛد وغیرہ، یِمَن ہُنٛد تہِ نہ ہسا چھُنہٕ کٕہٕنۍ تہِ وجوٗد۔ یِمَن ہُنٛد ہسا چھُنہٕ۔ توٚرُو سمجھ؟ فی الحال کیٛاہ باسیو اَتھ حدیث منٛز تۄہہِ؟ حالانکہ أسۍ چھِ وٕچھان باقی حدیث، تَتہِ چھِ ڈِفرنٹ چیٖز، تَتہِ چھِ باسان تضاد پانہٕ ؤنۍ۔ گوٚو فی الحال اکھ حدیث آو اَسہِ، ٹھیٖک، پٔکۍتو برٛونٛہہ کُن۔ قال عفان، امام بخاری یس نِش بیٛاکھ سند۔ قال عفان، امام عفانن کوٚر بیان، حدثنا سلیم بن حیان۔ اَسہِ ہسا کوٚر حدیث بیان کٔمۍ؟ سلیم بن حیان۔ قال سعید بن مینا۔ اَسہِ کوٚر حدیث بیان کٔمۍ؟ سعید بن مینان۔ قال سمعت ابا ہریرہ۔ سُہ وَنان، مےٚ بوٗز ابو ہریرہس نِش۔ قال قال رسول اللہ، رسول صلی اللہ علیہ وسلم فرمو، وفر من المجذوم کما تفر من الاسد۔ کما تفر من الاسد۔ فرمووُکھ، یُس زن کوڑا ٲس نا آسان اَسہِ بٮ۪مٲرۍ اکھ، کوڑ، کوڑا، ٹھیٖک، تَتھ چھِ وَنان مجذوم۔ فرموو، اَمہِ بٮ۪مارِ نِش ہسا ٲسۍزیو تِتھ پٲٹھۍ ژلان، یِتھ پٲٹھۍ تُہۍ سٕہس نِش ژلان چھِو۔ کنٹراڈکشن کوٗتاہ چھُ؟ ہُتہِ ووٚن نبی صلی اللہ علیہ وسلمو، لا عدویٰ، کٕہٕنۍ بٮ۪مٲرۍ چھَنہٕ پانے پھٔہلان، کٕہٕنۍ بٮ۪مٲرۍ چھَنہٕ متعدی یُس اَکہِ پٮ۪ٹھ بیٚکِس لگہِ۔ ٹھیٖک چھا؟ یَتھ منٛز ووٚنُکھ کہِ یُس یہِ کوڑٕچ بٮ۪مٲرۍ چھِ، اَمہِ نِش ٲسۍزیو تِتھ پٲٹھۍ ژلان، یِتھ پٲٹھۍ تُہۍ سٕہس نِش ژلان چھِو۔ کوٗتاہ کنٹراڈکشن گوٚو فی الحال؟ پٔکۍتو وۄنۍ برٛونٛہہ کُن۔ وٕچھ بیٛاکھ حدیث یُس أمۍ منٛز چھِ اَسہِ۔ قال حدثنا عبد العزيز ابن عبد الله، یہِ چھُ صحیح بخاری یَس اندر، ٹھیٖک؟ امام بخاری ونان، عبدالعزیز بن عبداللہ چھُ کران بیان۔ قال ابراہیم ابن سعد، سُہ ونان، اَسہِ ہسا کوٚر حدیث بیان ابراہیم ابن سعدن، عن صالح، کٔمۍ سٕنٛدِس بُنیادس پٮ۪ٹھ؟ عن ابن شہاب، کٔمۍ سٕنٛدِس بُنیادس پٮ۪ٹھ؟ ابن شہاب الزہری سٕنٛدِس بُنیاد۔ قال اخبرني ابو سلمة بن عبد الرحمن وغيره۔ سُہ ونان، اَسہِ ہسا دِژ خبر ابو سلمہ بن عبد الرحمن بی وغیرہ، تٔمِس ورٲے باقیو۔ کیٛاہ؟ ان ابا ہریرہ، یہِ تہِ چھُ ابو ہریرہس نِش، رضی اللہ تعالیٰ عنہ قال، ان رسول اللہ صلی اللہ علیہ وسلم، کہ رسول صلی اللہ علیہ وسلم فرمو، لا عدوى ولا صفر ولا هامة۔ کیٛاہ ووٚنُکھ؟ لا عدوى ولا صفر ولا هامة۔ فرمووُکھ کہِ یُس یہِ بٮ۪مٲرۍ چھِ آسان، کٕہٕنۍ بٮ۪مٲرۍ چھَنہٕ پانے پھیلان۔ یِتھَے کٔنۍ سفر یُس زَن چھُنہ یِوان سمجھنہٕ یہِ باعث منوست، یہِ نہ سا چھُنہٕ صحیح۔ ولا هامة۔ اَمہِ پتہٕ کیٛاہ کوٚرُکھ بیان؟ ہاں؟ اَمہِ پتہٕ کوٚرُکھ بیان ولا هامة، مگر اَتھ حدیث منٛز یی نہ برٛونٛہہ کُن اَسہِ وۄنۍ۔ یہِ چھُ تۄہہِ سمجھُن گۄڈٕ فی الحال یَتھ جایہِ۔ تَمہِ پتہٕ ووٚنُکھ ولا هامة، مطلب کیٛاہ گوٚو؟ یعنی، ہاں؟ یعنی فرمووُکھ، گۄڈٕنیتھ فرمووُکھ ولا صفر، سفرس منٛز چھُنہٕ کٕہٕنۍ تہِ نحوست، ٹھیٖک؟ اَمہِ پتہٕ فرمووُکھ ولا هامة، مطلب گوٚو کانٛہہ تہِ مرِ نہ اِنسان، کانٛہہ تہِ مرن وٲلِس مرِ نہ، پتہٕ اگر یورٕ اُلوٗ آسہِ نہ، مثال کے طور پر اُلوٗ چھُو تۄہہِ پَے؟ اہن حظ، سُہ راتہٕ مۄکھ۔ أمِس اوس، پتہٕ دِیہِ سُہ ٹانٛگ۔ تہٕ اِنسان گژھِ نہٕ بدفٲلی سمجھُن، یعنی اَتھ چھُنہٕ اَتھ سۭتۍ کانٛہہ حقیٖقت، یعنی أمۍ سٕنٛدِس مرنَس سۭتۍ چھَنہٕ اَتھ کٕہٕنۍ تہِ واٹھ۔ مثال کے طور پر ییٚلہِ غالباً ابراہیم رضی اللہ تعالیٰ عنہ گُزریو، پتہٕ کیٛاہ گٔیے؟ سُہ آسمانَس گٔیے یہِ حظ، ژٔنٛدرٕ گٔیے یہِ گرٛہُن۔ غالباً ابراہیم کِنہٕ عبداللہ گُزریو، مےٚ چھُ ذہنَس منٛز ابراہیم، یُس تِمَن پَنُن فرزند اوس۔ پَتہٕ گوٚو یورٕ گرٛہُن، صحابو سَمجھو شاید گوٚو اَمے موٗجوٗب۔ نبی صلی اللہ علیہ وسلم فرموو، اَتھ چھِنہٕ اَتھ سۭتۍ واٹھ، یہِ چھُ الگ مسلہٕ اَکھ۔ یہِ چھُ قُدرتی طور، فطری طور اللہ تعالیٰ ہَن تھوٚومُت اَکھ چیٖز، اَتھ چھُنہٕ اَتھ سۭتۍ کٕہٕنۍ تہِ واٹھ۔ توٚرُو سمجھ؟ گوٚو یَتھ جایہِ تہِ کوٚرُکھ یُتھُے ہیوٗ نُقطہٕ یَتھ جایہِ بیان۔ اچھا، وٕچھ تو وۄنۍ حدیث اَتھ منٛز برٛونٛہہ کُن۔ قال اعرابی، اَکھ عربی اوس أتی بِہِتھ، چوٗنٛکہِ عربی ٲسۍ نا، یِم ٲسۍ کھۄژان، یِم ٲسۍ جلدی سوال کران۔ عربیَن ووٚن، یا رسول اللہ، اے رسول صلی اللہ علیہ وسلم، دوٚپنَس، فما بال ابلی تکون فی الرمل کأنها الظباء؟" فرمووُکھ، میانہِ اوٗنٹنی ہُنٛد کیٛاہ خیال، تِمن اوٗنٹنِیَن ہُنٛد کیٛاہ خیال چھِ، یِم، یعنی یَتھ منٛز چھِنہ پکان، یعنی سیٚکہِ منٛز، تِم چھِ تندرست آسان۔ تِم چھِ کیٛاہ آسان؟ یعنی تِمن میانٮ۪ن اوٗنٹنِیَن ہُنٛد کیٛاہ معاملہٕ چھِ، یِم یَتھ منٛز، کیٛاہ چھِ وَنان أسۍ، سیٚکہِ منٛز پکان چھِ، تِم چھِ آسان تندرست۔ فیأتی البعیر الأجرب، مگر پتہٕ چھِ کانٛہہ خارش زدہ اوٗنٹنی یِوان، سُہ چھِ گژھان یِمن سۭتۍ دٲخل۔ فیدخل بینہما فیجربها، یِم تمام ہسا چھِ گژھان خارش زدہ۔ مطلب گوٚو، یِمن تمامن چھِ لاران أمۍ سٕنٛز خٲرِش۔ ٹھیٖک چھا؟ قال فمن أعدى الأول۔ نبی صلی اللہ علیہ وسلم وٕچھ کیٛاہ ووٚن۔ نبی صلی اللہ علیہ وسلم فرموو، تیٚلہِ ؤنۍ تو مےٚ، یُس گۄڈٕنِچ اوٗنٹنی ٲس، تٔمِس کَتہِ لارِ خارش؟ کوٗتاہ کنٹرڈکشن چھُ۔ ہُتہِ ووٚنُکھ لا عدویٰ، کٕہٕنۍ بٮ۪مٲرۍ چھَنہٕ پانے پھیلان۔ دوٚیمِس حدیث منٛز آو کہِ ییٚمِس نِش، مجذوٗمَس نِش ٲسۍزیو تِتھ کٔنۍ ژَلان، یِتھ کٔنۍ تُہۍ سٕہَس نِش ژَلان چھِو۔ ییٚتہِ ووٚنُکھ گۄڈٕنٮ۪تھ یِہوٚے لا عدویٰ، بٮ۪مٲرۍ چھَنہٕ پھٔہلان، مگر ٲخرَس پٮ۪ٹھ کیٛاہ ووٚنُکھ؟ ہُمۍ دِژنَس، ووٚنُس، ہے، تیٚلہِ کِتھ کٔنۍ لٔج تٔمِس؟ دوٚپنَس، تٔمِس کٔمۍ ترٛٲو تیٚلہِ یہِ بٮ۪مٲرۍ؟ ٹھیٖک چھا؟ یِم ترٛٮ۪نوَے حدیث چھِنہ، اَسہِ کیٛاہ ووٚن ہیٚرِ کَنۍ؟ ڈیفینیشنس کُن گٔژھِو واپس۔ هو الحديث المقبول المعارض بمثله مع إمكان الجمع بينهما۔ ییٚلہِ ہسا پانہٕ ؤنۍ یِمن جمع کرنُک امکان آسہِ، مطلب گوٚو یِم ہٮ۪کوکھ پانہٕ ؤنۍ رلٲیِتھ یِم حدیث۔ اگر تہِ آسہِ نا پاسِبِلٹی، تیٚلہِ ہٮ۪کو أسۍ یِمن دۄنوٕنی پٮ۪ٹھ عمل۔ نتہٕ چھُ اَسہِ یہِ وٕچھُن، گۄڈٕنیُک ما چھُ ناسِخ، یہِ ما بنیو یَتھ، أمۍ ما بنو، گۄڈٕنیُک حدیث ما اوس، یُس دوٚیِم حدیث آو، أمۍ ما بنوو ہُہ منسوٗخ، پٔتِم حُکُم۔ تیٚلہِ چھُ تہِ وٕچھُن۔ ٹھیٖک چھا؟ یِمن چھِ تطبیٖق دِنۍ اَسہِ۔ یا چھُ وٕچھُن راجح مرجوح۔ چھا ٹھیٖک؟ یِتھَے کٔنۍ چھِ آسان پَتہٕ، یعنی یِمَن محدثیٖنَن نزدیٖک یا فقہاہَن نزدیٖک۔ وٕچھتو وۄنۍ تُہۍ بۄنہٕ کَنہِ کیٛاہ چھُ لیکھِتھ، جمع الاحادیث۔ یِم ترٛٮ۪نوَے حدیث کَروکھ أسۍ وۄنۍ جمع۔ ٹھیٖک چھا؟ تھٲیِو دھیان۔ اَتہِ چھِ نَنان علمِ حدیث تہِ کوٗتاہ ضروٗری چھِ، علمِ فقہ تہِ کوٗتاہ ضروٗری چھِ۔ ٹھیٖک چھا؟ نَتہٕ رَٹٮ۪س نفر اَکُے حدیثا، یِمَے مُنکِریٖنِ حدیث، وٕچھِو سا یَتھ منٛز کیٛاہ آو بیان کرنہٕ۔ ٹھیٖک چھا؟ اَتھ بُنیادَس پٮ۪ٹھ لگایہِ سُہ حُکُم۔ یا معموٗلی کانٛہہ یُس مثال سطحی طور پَران آسہِ نا کانٛہہ چیٖز، پوٚر أمۍ أکِس کِتابہِ منٛز یِتھَے کٔنۍ، ہے، بٮ۪مٲرۍ چھَنہٕ پھٔہلٲنی، کیٛازِ نبی صلی اللہ علیہ وسلم فرموو۔ مگر ہورَے بیٛاکھ حدیث چھُ، تَتھ کیٛاہ کٔرِو؟ ٹھیٖک چھا؟ وٕچھِو کیٛاہ چھُ مسلہٕ۔ گۄڈٕنیُک یُس رلو نا یَتھ جایہِ وۄنۍ یَتھ جایہِ یِمو علماء کرامو، یِمو دیُت یِمن جمع پانہٕ ؤنۍ، وٕچھِو کیٛاہ گژھِ وۄنۍ یَتھ جایہِ۔ فرماوان گۄڈٕنیُکُے چیٖز، الأصل أن المرض لا ينتقل بطبعه۔ یِہوٚے گوٚو، اصل میں بیماری خود بخود نہیں پھیلتی، یُس گۄڈٕنِکِس حدیث منٛز آو۔ اصل چھِ یِہوٚے، بٮ۪مٲرۍ چھَنہٕ پانَے پھٔہلان خود بخود، یَتھ أسۍ وَنو خود بخود بیماری خود نہیں پھیلتی۔ دوٚیِم حدیث، تیٚلہِ کیٛاہ چھُ اَتھ منٛز؟ تَمیُک مطلب گوٚو، بٮ۪مٲرۍ اگر اثر انداز کران چھِ بیٚکِس نفرس، اٹیک اگر کران چھِ بیٚکِس نفرس، اَتھ پٔتۍ کِنۍ ہیٚکہِ اللہ تعالیٰ سُنٛد حُکُم ٲسِتھ، اللہ تعالیٰ سٕنٛز مشیت ٲسِتھ، اللہ تعالیٰ سُنٛد اِرادٕ ٲسِتھ، تیٚلے پھٔہلہِ بیٚکِس منٛز۔ ٹھیٖک چھا؟ دوٚیِم حدیث، لكنه سبب فيشرع الاحتراز منه۔ ہاں، یہِ ہیٚکہِ سبب ٲسِتھ۔ دوٚیِم حدیث چھِ وَنان، یہ سبب ہے، اسی لیے احتیاط کیا جائے۔ مطلب، نبی صلی اللہ علیہ وسلم فرمو، مجذوٗمس نِش ژٔلِو تِتھ پٲٹھۍ، یِتھ کٔنۍ تُہۍ سٕہس نِش ژلان چھِو۔ مطلب، یہِ ہیٚکہِ سبب گٔژھِتھ، کیٛازِ پریکٹِکلی چھُ لبنہٕ آمُت، یہِ چھُ وٕچھنہٕ آمُت، ییٚمِس یِژھ بٮ۪مٲرۍ ٲس، سُہ گٔے متعدی بیٚکِس منٛز کنوٲٹ، سُہ پھٔہلے بیٚکِس منٛز۔ لہذا یہِ ہیٚکہِ سبب ٲسِتھ۔ گوٚو، یہِ حدیث دِمو اَتھ کِتھ کٔنۍ أسۍ تطبیٖق؟ مطلب گوٚو، اَتھ حدیث پٮ۪ٹھ کِتھ کٔنۍ کَرو أسۍ عمل؟ أسۍ دَپو، یہِ چھِ سبب، یہِ چھِ سبب، بیٚیہِ چھِ یہِ وٕچھنہٕ تہِ آمُت۔ ٹھیٖک چھا؟ پھٔہلان چھِ رۄب سٕنٛدِ حُکمہٕ سۭتۍ، رۄب سٕنٛدِ حُکمہٕ ورٲے پھٔہلہِ نہٕ۔ وۄنۍ گوٚو، یہِ چھِ سبب، یہِ چھُ وٕچھنہٕ آمُت کائناتس اندر، یہِ ہِش بٮ۪مٲرۍ ہسا چھِ پھٔہلان بیٚکِس اندر، لہذا اَمہِ نِش بچہِ انسان۔ توے ووٚن نبی صلی اللہ علیہ وسلمو، أمِس نِش ژٔلِو تِتھ پٲٹھۍ، یِتھ کٔنۍ تُہۍ سٕہس نِش ژلان چھِو۔ مثال دِمو بہٕ تۄہہِ، نزل چھِنہ، یہِ چھےٚ متعدی بٮ۪مٲرۍ؟ ہر کانٛہہ بٮ۪مٲرۍ چھِنہٕ متعدی آسان کینٛہہ۔ تۄہہِ چھُنہ پانہٕ تہِ پَے، ہر کانٛہہ بٮ۪مٲرۍ چھِنہٕ متعدی۔ مثال، کانٛہہ بٮ۪مٲرۍ ؤنۍ تو تُہۍ، یُس نہٕ، کینسر ما چھُ متعدی؟ ژٕ گژھکھ تٔمِس نزدیٖک، نالہٕ موٚت تہِ کرس، سُہ ما پھٔہلہِ؟ گوٚو سۄ چھَنہٕ مُتعدی بٮ۪مٲرۍ، مگر وٕچھنہٕ چھِ آمژٕ کینٛہہ بٮ۪مٲرۍ چھِ مُتعدی، یِم سبب چھِ بنان۔ لہذا تتہِ چھِ یتھ حدیث پٮ۪ٹھ عمل اسہِ کرُن، أمِس نِش چھِ تِتھ پٲٹھۍ ژلُن، یِتھ کٔنۍ تُہۍ سٕہس نِش ژلان چھِو۔ ٹھیٖک چھا؟ نتہٕ ٲسۍ أسۍ بیوقوٗف، تِم ٲسۍ دپان، اسہِ کیٛاہ کرِ کرونا؟ چھےٚ نا؟ یِم ٲسۍ دپان، اسہِ چھُ توکل ربس پٮ۪ٹھ۔ ہے، کیٛاہ توکل چھُے؟ ژٕ نہ چھُکھ نہٕ حدیث پٮ۪ٹھ عملٕے کران۔ یہِ چھِ مُتعدی بٮ۪مٲرۍ، اتہِ آو وننہٕ، أمہِ نِش ژٔلِو سا۔ کیٛازِ نبی صلی اللہ علیہ وسلم فرموو، تۄہہِ چھُو بوٗزمُت طاعوٗنس مُتعلق کیٛاہ فرموو تِمو؟ فرمووُکھ، یتھ مُلکس منٛز طاعوٗن پھٔہلہِ، تتھ منٛز أژۍزیو نہٕ کِہیٖنۍ۔ اگر تٔتی آسکھ ییٚتہِ طاعوٗن پھٔہلیومُت، تتہِ نیرۍزِ نہٕ کِہیٖنۍ۔ تتھ حدیث کیٛاہ ونو تیٚلہِ؟ جٲہِل پننِس پانس ونان، أسۍ چھِ تقوی گُزار۔ کُس تقوی چھِ؟ توے چھِ ونان، حقیٖقی تقوی گوٚو سُے یُس علمہٕ کِس بُنیادس پٮ۪ٹھ آسہِ۔ حقیٖقی تقوی چھُ سُے، حقیٖقی کھوژُن چھُ سُے، حقیٖقی خشیت چھُ سُے یُس علمس پٮ۪ٹھ مبنی آسہِ۔ توے چھُنہ آمُت وننہٕ، "انما یخشی اللہ من عبادہ العلماء"۔ یہِ کیٛازِ آو وننہٕ؟ علمہٕ وٲلی چھِ زیادٕ کھوژان پننِس پروردگارس۔ کتھ بُنیادس پٮ۪ٹھ؟ علمہٕ کِس بُنیادس۔ تِمن چھِ پَے اَسہِ کر چھُ کھوژُن، اَسہِ کر چھُنہٕ کھوژُن پروردگارس۔ ٹھیٖک چھا؟ پٔکِو برٛونٛہہ کُن، پٔکۍتو وۄنۍ برٛونٛہہ کُن۔ ترٛیٚیِم حدیث کیٛاہ چھُ وۄنۍ؟ فرماو، فَإِذَا لَمْ يَكُنْ سَبَبًا فَعَلَى الْإِنسَانِ أَنْ يَعْتَقِدَ أَنَّهُ مُسَبَّبٌ بِمَشِيئَةِ اللَّهِ۔ اگر یہ سبب نہیں ہوتا تو انسان کے ذہن میں یہ ہونا چاہیے کہ یہ مسبب ہے، جو اگر چاہے تب جا کر یہ پھیلی ہے۔ مطلب گوٚو کہِ اگر نہٕ یہِ سبب آسہِ، اگر نہٕ یہِ بٮ۪مٲرۍ سبب آسہِ کہِ، تیٚلہِ اِنسانَس ذہنَس منٛز کیٛاہ گژھِ تیٚلہِ آسُن؟ یہِ چھُ مسبب، جس کو سبب بنایا، یُس بنومُت چھُ اللہ تعالیٰ ہن، مگر اَتھ پٔتۍ کِنۍ چھِ تیٚلہِ اللہ تعالیٰ سٕنٛز مشیت، اللہ تعالیٰ سُنٛد حُکُم، تٔمۍ سٕنٛدِ ورٲے ہیٚکہِ نہٕ گٔژھِتھ۔ گوٚو اَتہِ نَنیٛا یہِ کہِ بٮ۪مٲرۍ چھِنہٕ پانے پھٔہلان، خود بخود نہیں پھیلتی ہے۔ ہر کانٛہہ بٮ۪مٲرۍ ما چھِ خود بخود پھٔہلان؟ اگر پھٔہلان چھِ، تَتھ چھِ سبب پٲدٕ گژھان۔ سُہ کیٛاہ چھِ؟ اللہ تعالیٰ سٕنٛز مشیت، اللہ تعالیٰ سُنٛد حُکُم۔ اور تِژھ بٮ۪مارِ چھِ کینٛہہ یِم زَن اللہ تعالیٰ سٕنٛز مشیت سۭتۍ پھٔہلان چھِ، اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ پھٔہلان چھِ، یِم وٕچھنہٕ چھِ آمژٕ۔ لہذا اِنسانَس کیٛاہ چھُ تَتہِ کَرُن؟ یہِ ترٛایہِ پَنُن پان ہلاکتَس منٛز تیٚلہِ؟ أمِس چھا پَنُن پان ہلاکتَس منٛز ترٛاوُن؟ نہ، أمِس چھِ تیٚلہِ اللہ تعالیٰ سٕنٛزِ اَتھ مشیتَس پٮ۪ٹھ عمل کَرٕنۍ، تقدیٖرَس پٮ۪ٹھ عمل کَرُن، أمِس چھِ تَمہِ نِش پَنُن پان بَچاوُن۔ طارق صٲبَس چھُ زُکام، أمِس کیٛاہ یی وَننہٕ؟ ژٕ لاگ ماسک۔ یہِ دَپہِ، نہ حظ، تۄہہِ چھُو نہ رۄبَس پٮ۪ٹھ یقیٖن، بہٕ ہسا پَرٕ تۄہہِ سۭتۍ یِتھَے کٔنۍ نٮ۪ماز۔ نہ، نہ، أمِس یی وَننہٕ، ژٕ لاگ ماسک۔ ماسک، اگر ژےٚ اَسہِ سۭتۍ نٮ۪ماز پَرٕنۍ چھِ، ژٕ لاگ ماسک۔ کیٛازِ؟ یہِ چھِ مُتعدی بٮ۪مٲرۍ، اَتھ چھُ پٔتۍ کِنۍ سبب آمُت وٕچھنہٕ، یہِ چھِ پھٔہلان۔ ٹھیٖک چھا؟ گوٚو، نہ چھُ یہِ تقدیٖرَس اِنکار، نہ چھُ یہِ رۄب سٕنٛدِس یقیٖنَس، تَتھ پٮ۪ٹھ یقیٖن آسنَس اِنکار، بلکہِ یہِ چھُ تٔتھی پٮ۪ٹھ ایٖمان۔ چھُنہ؟ أسۍ چھِ، وٕچھ حظ، مُسبِب چھِ ہیٚرِ بِہِتھ، سبب کوٚر تٔمے پٲدٕ۔ چھا ٹھیٖک؟ بَچہِ کر یِوان وجوٗدَس اندر؟ ییٚلہِ سبب تھوٚونَس مول موج، اگر نہٕ مول موج آسہِ ہے کِہیٖنۍ، ہُہ کَپٲرۍ یی؟ چھُنہ ٹھیٖک؟ یِتھَے کٔنۍ بٮ۪مٲرۍ کر چھِ لگان بیٚکِس؟ اَتھ چھُ سبب۔ گوٚو، کینٛہہ بٮ۪مارِ چھِ سبب، یِم اِنسانَس لگان چھِ ٹچ کرنہٕ سۭتۍ، نزدیٖک بیٚہنہٕ سۭتۍ، تٔمۍ سُنٛد شاہ گژھِ نہٕ دٲخل گژھُن، سُہ پھٔہلہِ تَمہِ اعتبار۔ لہذا یِمن احادیثن نِمو أسۍ اَمہِ اعتبار جمع، حدیثن منٛز چھِنہٕ اَتہِ نَنان، حدیثن منٛز چھِنہٕ کنٹراڈکشن۔ یہِ چھِ اِنسٲنی عقلہِ آسان کنٹراڈکشن۔ وۄنۍ گوٚو، اَسہِ چھِ سمجھنس منٛز پرابلم گژھان۔ پتہٕ چھِ نفر ونان، وٕچھِو سا، حدیث کِتھ کٔنۍ مانو أسۍ؟ یہِ چھُ وٕنکیٚنس تام روٗدمُت سالم۔ تُہُنٛدُے حدیث چھِ ونان أکِس جایہِ کھڑا چھُ پِشاب کرُن، بیٚکِس جایہِ ونان پتھر چھُ پِشاب کرُن۔ وۄنۍ کتھ پٮ۪ٹھ کرو عمل؟ لہذا حدیث چھُنہٕ صحیح، حدیث چھُنہٕ اَسہِ تام محفوٗظ ووتمُت۔ یہِ چھِ عقلہِ تٔمِس فالٹ۔ أسۍ چھِ ونان دۄنوَے حدیثس پٮ۪ٹھ کرو عمل، ہُتھ پٮ۪ٹھ کِتھ کٔنۍ گژھِ عمل، تتھ چھِ الگ سچویشن، یتھ چھِ الگ سچویشن۔ کھڑا ترٛیش چیٚنۍ، بِہِتھ ترٛیش چیٚنۍ، دۄنوَے چیٖز چھِ ثٲبت رسول صلی اللہ علیہ وسلمس نِش، مگر سچویشن یی وٕچھنہٕ الگ الگ۔ کتھ چھُ تران سمجھ؟ ہُتھ چھُ پنُن اکھ الگ مقام، یتھ چھُ پنُن الگ مقام۔ واضح گوٚو؟ تہٕ أتھی سۭتۍ سپدیو اَسہِ یہِ مختلف الحدیث ٹاپک۔ ہاں، اتھ سۭتۍ چھِ اَسہِ وۄنۍ قٲیدٕ اکھ، یی انشاءاللہ آیندہ، سد الذریعہ چھِ أسۍ وَنان اَتھ، یی انشاءاللہ آیندہ۔ سبحانک اللہم و بحمدک۔ تۄہہِ چھُو پَے تۄہہِ کوٗتاہ